السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک۔ خۄدا صٲب تھٲینو تُہۍ سارنٕے صحت سلامت۔ دوستو، آز برونٛہہ کینٛہہ دۄہ کریو سِنگر رُخسانان سُہانا ولاگسس روسٹ۔ تَمہِ پتہٕ دیُت تٔمِس سُہانا ولاگسن واپس رِپلاے۔ وۄنۍ چھِ سِنگر رُخسانان واپس سُہانا ولاگسس رِپلاے دیُتمُت۔ سۄ ویٖڈیو کلِپ چھِ وٕنکیٚس پوٗرٕ کشمیٖرس منٛز واریاہ تیزی سان وایرل چلان۔ سۄ ویٖڈیو کلِپ تہِ ہاوو تۄہہِ أسۍ، مگر تَمہِ سۭتۍ پننِس بٲے سٕنٛدِ طرفہٕ اکھ ریکویسٹ یِوان کرنہٕ کہِ ویٖڈیو چھُ پوٗرٕ کشمیٖر کِس عوامس خٲطرٕ واریاہ زیادٕ اہم ویٖڈیو، وٕچھزیو تُہۍ اینڈس تام۔ بیٚیہِ اگر نہٕ تۄہہِ وٕنہِ تہِ سٲنۍ چینل آسِوٕ سبسکرایب کٔرمٕژ، چینل کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس تہٕ ویٖڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ وٕچھِو تُہۍ گۄڈٕ ویٖڈیو کلِپ، تَمہِ پتہٕ کرو أسۍ ویٖڈیوس منٛز برونٛہہ کُن مزیٖد کتھ۔ السلام علیکم گایز، تُہۍ چھِو ٹھیٖک، اَصٕل پٲٹھۍ ٲسِو؟ گایز، چھُو تۄہہِ پانَس پَتہ، مطلب، مےٚ کٔر سُہانَس فِلٹر لٲگِتھ روسٹ بِچارِ۔ وۄنۍ ٲسِو تُہۍ دَپان، مطلب، یہِ ٲس راتُک تام أمِس خلاف، وٕنکٮ۪ن کِتھ پٲٹھۍ چھِ أمِس سۭتۍ یہِ وٕنکٮ۪ن سپوٹَس أمِس؟ گایز، ییٚلہِ مےٚ سُہانَس روسٹ کوٚر، ییٚلہِ تٔمۍ پَتہٕ پانہٕ وٕچھ، تٔمۍ کوٚر مےٚ فون۔ تٔمۍ ییٚلہِ مےٚ پَنٕنۍ سُچویشَن ووٚن مےٚ، مطلب، تٔمِس سۭتۍ کیٛاہ چھُ گژھان، مطلب، نہ چھُ تٔمِس بِچارِ پَتھ کانٛہہ، نہ چھُ تٔمِس برونٛٹھ کانٛہہ، یِتھ پٲٹھۍ مُسافِر اَکھ چھُنہ آسان، تٔمۍ مُسافِر سٕنٛدِ کھۄتہٕ بدتر چھُ تٔمِس بِچارِ گوٚمُت۔ سۄ اگر وۄنۍ رۄپیہِ 10 پنٛنہِ چھےٚ زینان، مِثال، اَسہِ ہا کَرنٲو اَسہِ توبہٕ، اَسی کٔشیٖرِ کیو ووٚن تٔمِس ژٕ کَر توبہٕ، کوٚر تٔمۍ توبہٕ بِچارِ۔ تَمہِ پَتہٕ گٔے کٲم، اَسی تُلۍ تُہٕنٛدۍ پرٛٲنۍ پوسٹ، پرٛٲنۍ فوٹو، تِم کٔرۍ اَسہِ فیس بُکَن، یوٗٹیوٗبَن، اِنسٹاہَن، سنیپَن ترٛٲے، کٔرۍ اَپلوڈ، کٔر تُہٕنٛز زِندگی بیٚیہِ خراب۔ وٕنکٮ۪ن اگر مِثال تٔمۍ راتھ بِچارِ توبہٕ کوٚر، مےٚ تہِ بَنہِ، مطلب، مےٚ تہِ چھے غلطی، مےٚ کوٚر تٔمِس روسٹ۔ بہٕ وَنہٕ نہٕ یہِ کینٛہہ، سُہانَن دِژ مےٚ دھمکی، نہ، نہ، سُہانَن دِژ نہٕ مےٚ دھمکی کینٛہہ، نہ دِژ مےٚ تٔمِس دھمکی، بہٕ کَرے ہُہ، نہ دِژ تٔمی مےٚ دھمکی۔ مطلب، وۄنۍ چھَس بہٕ یُتُے یوت وَنان، مطلب، سُہانا چھےٚ بِچٲرۍ، چاہے 10 چھےٚ زینان، پانٛژھ چھےٚ، وۄنۍ چھَس بہٕ تۄہہِ یُتُے یوت وَنان، سُہانا کِتھ پٲٹھۍ، مطلب۔ تہٕ سُہ ویٖڈیو کلِپ آسِوٕ تۄہہِ پوٗرٕ وٕچھمُت، اَتھ مُتعلِق کیٛاہ چھِ تُہٕنٛز راے، سُہ ؤنۍزیو تُہۍ اَسہِ کمنٹَن منٛز ضروٗر۔ فِلحال اوس سون یہِ ویٖڈیو تہٕ ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شیئر، چینل تہِ کٔرِو سبسکرایب۔ وۄنۍ مِلو أسۍ نیکسٹ ویٖڈیوَس منٛز، توٚتام چھِ تۄہہِ سارنٕے خۄدا حافظ۔